السلام علیکم ویورز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ اگر چینل پہ نئے ہیں تو چینل کو سبسکرائب ضرور کرنا، اگر فیس بک پر دیکھ رہے ہو تو فالو ضرور کرتے جانا۔ تو کرتے ہیں ہم آج کا پیارا سا ولاگ سٹارٹ۔ آز چھِ اَسہِ اَکھ نوٚو خاص ریسِپی بَناوٕنۍ، یَتھ أسۍ وَنان چھِ تِلہٕ کَڑُم۔ اَسہِ ٲسۍ ترٛٲومٕتۍ راتھ مَٹر وَزوٕنۍ، یِم چھِ سٔنیمٕتۍ۔ اَمہِ خٲطرٕ نی اَسہِ یورٕ کِنۍ بیسَن اوٚڑ کِلوٗ۔ وۄنۍ کَرو أسۍ اَتھ بیسَن ایڈ۔ اَمہِ خٲطرٕ نی اَسہِ یورٕ کِنۍ کینٛہہ مصالہٕ۔ اَکھ چھِ نوٗن، بیٚیہِ چھِ مَرژٕوانٛگَن، بیٚیہِ چھِ لیٚدٕر، پُدنہٕ، ریڈ فُڈ کَلَر، بیٚیہِ چھِ زیُر۔ وۄنۍ کَرو یہِ مصالہٕ أسۍ یَتھ ایڈ۔ وۄنۍ کَرو أسۍ یہِ مِکٕس۔ وۄنۍ کَرو أسۍ اَتھ کَمٕے کَمٕے کٔرِتھ آب ایڈ۔ ییٖتِس لوٚگ دُہ وۄتھنہِ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم تِلہٕ کَڑ۔ ماشاء اللہ، سٲنۍ کَڑ گٔے وۄنۍ اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَڑو أسۍ یِم نٮ۪بَر پلیٹَس منٛز۔ گَرِ گژھِ ہر کُنہِ ریسِپی کَرٕنۍ ٹرٛاے۔ اگر تُہۍ دُکان پٮ۪ٹھ أنِو، اَسہِ چھِنہٕ پَتہٕے کہِ تِم کیٛاہ آسَن تَتھ سۭتۍ مِکٕس کَران، کیُتھ آسَن بَناوان، کیٛاہ آسَن بَناوان۔ اگر أسۍ گَرِ بَناوو، گٔے اَسہِ چھِ پَتہ کہِ اَسہِ بَنوو صاف تہٕ پاک پٲٹھۍ۔ اسی لیے گژھِ گَرِ ہر کُنہِ چیٖز ٹرٛاے کَرٕنۍ۔ اگر اَکہِ ساتہٕ خراب گژھِ، بیٚکہِ ساتہٕ گژھِ ضروٗر ٹھیٖک۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسیو سون یہِ أزیُک ولاگ آمُت پَسنٛد۔ اگر پَسنٛد آو، تیٚلہِ کٔرۍزیو یہِ ویٖڈیو لایِک، بیٚیہِ کٔرۍزیو شِیر۔ سَمکھو بیٚکِس ویٖڈیوَس منٛز، توٚتام خُدا حافظ۔